ڈیڈی، گرٕ خٲطرٕ گژھِ ہا اکھ نوکرا اکھ آسُن، یُس گرس منٛز 10 کامٮ۪ن بکار یی ہے۔ مٔمی تہِ کرِ ہے مدد۔ تُہۍ کیٛازِ چھِو نہٕ نوکر تھاوان؟ مےٚ چھُ باسان، سہیل چھُ پوٚز وَنان۔ اہن سا، بہٕ تہِ اوسُس سونٛچان زِ گرٕ خٲطرٕ اَنن موہنی کٹیرِ ہنا اکھ، یُس کامٮ۪ن ژورن ضروٗرت آسہِ ہا لگان۔ اچھا ڈیڈی، مےٚ چھِ واریاہ کٲم۔ اچھا مٔمی، دِیِو مےٚ اجازت۔ نیر خۄدایَس حوالہٕ۔ نیر خۄدایَس حوالہٕ۔ یپٲرۍ۔ بوزکھ نا میون؟ جمیٖل تہٕ رشیٖد، تِم گٔے وۄنۍ جاداد نِش تہِ محروٗم۔ أسۍ اَنوکھ تِمے گرٕ۔ کامہِ 10 تہِ کرن تہٕ اَسہِ تہِ ژَلہِ ییٚتہِ مۄہنی سٕنٛز پرابلم۔ اہن سا، بہٕ تہِ اوسُس تی سونٛچان۔ سُہ تہِ بتولہٕ دِتھ۔ فتح، والے چھےٚ گاٹٕے جرٕچ کتھ کران۔ أسۍ گژھو دۄشوے تہٕ انوکھ یور۔ ڈیڈی، تُہۍ کتھ چھِو حساب کران؟ گوٚبرا، بہٕ چھُس وٕچھان زِ یِہُس ؤرِیَس کۭژاہ آمدٔنی چھِ اَسہِ۔ یِہُس ہا چھُ اَسہِ فٲیدَے فٲیدٕ۔ مان سا ژٕ ژۄگنہٕ فٲیدٕ۔ دوٚپمَے کیٛازِ آسہِ نہٕ؟ ٲخٕر ییٚتہِ سہیل صٲب چھُ، تَتہِ چھا کینٛہہ پَرواے؟ ڈیڈی، مےٚ چھِ وۄمید زِ سون کارخانہٕ کَرِ دۄہ کھۄتہٕ دۄہ ترقی۔ اِنشاء اللہ گژھو أسۍ فٲیدَسٕے منٛز۔ اہن سا، نیٚچوٗ کٔمۍ سُنٛد چھُ؟ میون خۄداے دِیٖنَس دۄہ کھۄتہٕ دۄہ زیادٕ ترقی۔ جمیلے! جمیلے! کیٛاہ ہے پیشنی؟ تَلے یور تَرکھ۔ أکیٛاہ آیَس۔ کیٛاہ ہے پیشنی؟ نیٚبرٕ کَنہِ تھٲیی مےٚ بانہٕ۔ اَکھ اَنَکھ ژٕ تِم چھٔلِتھ، بیٚیہِ شیٖنوم پَلو زٕ، یِمَن تہِ کٔرۍزِ چھۄکھ۔ نیر جلدی۔ واے میانہِ خۄدایہِ، مول موج آسہِ ہا، أسۍ ما لگہو پیٚترٕ سٕنٛدٮ۪ن اَتھن تل۔ دوٚپمَے، ژٕ کَتہِ چھَکھ ژٔلِتھ گٔمٕژ؟ 3 گٲنٛٹہٕ ہے گٔیی ژےٚ نہ پَلو چھَلان، بیٚیہِ تہِ چھِنہٕ کِہیٖنۍ چھٔلمٕتۍ، نہ بانہٕ چھِ وٕنہِ چھَلنَے۔ ژٕ کَمنٕے گوتَن گٔمٕژ؟ تَلے مےٚ کُن وٕچھ۔ فٹافٹ کر کٲم، مےٚ کَتہِ پیٚنے پٲزار۔ ہے رشیٖدا، رشیٖدا، تَلا یوٗرۍ تَرہَکھ۔ گۄڈٕ چھُیا ژےٚ کَم ٹایم لَگان، تَر تا دٔستی پَہَن۔ نا، اَز ہا چھی پَلو جان سجان۔ دوٚپمَے ہا، ژٕ کر تہٕ کٲم، ژٕ تَر اَپور سُہیل صٲبنِس کمرس منٛز، تَتھ کر تا کمرس صفٲیی، بیٚیہِ کر تہٕ تِمن سُہیل صٲبنٮ۪ن پَلوَن نا پرٛٮ۪س۔ تَلہ نیر جلدی پہنتھ۔ ہے، مےٚ کَتھ چھُکھ تھلہِ تھلہِ وٕچھان؟ نیر، پتہٕ ہا گژھِ ژیر۔ نیر۔ یہِ کیٛاہ چھُو پَلوَن کوٚرمُت؟ ہے، کیٛاہ؟ نہ چھِ ادب، نہ چھِ عقل، نہ چھِ تمیٖز۔ چارے۔ ژےٚ چھُے شِشتٕر پھٕٹرومُت؟ یہِ چھُ دۄد وَجہِ چیوٚن۔ اَسہِ دِیِو معٲفی۔ زندگانی چھس لگان زن داوسٕے، ناو یِروِنۍ چھس پھسان منٛزٕ واوسٕے۔ سیٖنہٕ طوٗفانن ترٛٹن داران واے۔ وٲنٛسہِ پھیران ہٮ۪تھ اوٚدُر دامان واے۔ مول تَے موج یَس کِس راوان واے۔ مول تَے موج یَس کِس راوان واے۔ زہر غم أنٛدری چٮ۪وان چھُے دِل رچھان۔ زہر غم أنٛدری چٮ۪وان چھُے دِل رچھان۔ وۄنۍ کوٚت گژھو أسۍ؟ اَسہِ کیٛاہ روٗد؟ تۄہہِ کَتھ پٮ۪ٹھ چھُ اَسہِ بارنہِ گٔیا وَدَن واو لوگمُت؟ سُہیل صٲبَس لٔجِس بَلاے، ژےٚ مےٚ گٔے رشیٖدَس ہیٚچھناونَس پٮ۪ٹھ تھاپیٛار لَگاو، پَتہٕ گوٚژھُے پہاڑا ؤسِتھ۔ پیشنی، سۄ نَے چھَنہٕ کَتھ، بلکہِ چھُ میون بوے ہَڈ لیوٚکھ۔ ہاں، وٕچھ، منٛدچھان تہِ ما چھےٚ پیٚچنہِ تھی تھدِ تھدِ کلام کرنس؟ کیٛاہ چھُ اَڈلیوٚکھ؟ یے وارٕ کارٕ ہٹا کٹا چھُ، ییٚتہِ گٔے کٲم کرٕنۍ تہٕ اَدٕ گوٚو بتہٕ کھیوٚن۔ تَمہِ اَپور چھےٚ پنٕنۍ مرضی، یہِ خۄش چھُ تہِ کٔرِو۔ ہا؟ رچھان سہارٕ غم۔ کٲنٛسہِ پھیران ہٮ۪تھ۔